السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ بخشس شفا، شفا بخشس۔ اللہ تعالیٰ گژھِ أمِس بٮ۪مارِ شفا۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یِم حظ چھِ وٕنکیٚنس امام حسین ہُنٛد آب تہِ۔ ییٚتہِ کانٛہہ بٮ۪مار، ہسپتالن منٛز بٮ۪مار، تِم تہِ چھِ بٮ۪مار یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول۔ پرٛٮ۪تھ أکِس بٮ۪مارس بخش شفا۔ تِہنٛدے پاسہٕ بخش أمِس نوجوانس۔ أمۍ سُنٛد مول موج چھُ پرٛٮ۪تھ أکِس التماس دُعا کران۔ محمد سالم، محمد سالم۔ تانٮ۪تھ چھِ یِم اَتھٕ تُلۍ تُلۍ دُعا۔ اکھ سیکنڈ رُکِو تُہۍ، اکھ سیکنڈ۔ تمام لُکن چھُس بہٕ گُلۍ زٕ گٔنڈِتھ رِکویسٹ کران، اکھ بے بس مول موج چھُ وٕنکیٚنس أکِس اولاد دوٗر۔ اللہ تعالیٰ گژھِ أمِس جلد اوترٕ گوٚو اننت ناگس منٛز ایکسیڈنٹ، یتھ منٛز وٕنکیٚنس محمد سالم، یُس تُہۍ سکرینس پٮ۪ٹھ وٕچھان چھِون، یہِ چھُ وٕنکیٚنس وینٹِلیٹرس پٮ۪ٹھ صورہ سِکمزس منٛز۔ تمام، یہِ چھُ بے بس مول وٕنکیٚنس۔ ویٖڈیو کٔرۍزیو پننٮ۪ن احبابن سۭتۍ سٲری شیئر، کیازِ أمِس بٲے سٕنٛدِ خٲطرٕ گژھِ زیادٕ کھۄتہٕ زیادٕ دُعا یُن کرنہٕ۔ اللہ تعالیٰ گژھِ أمِس اَمہِ بٮ۪مارِ منٛز کَڑُن۔ نہ کیٛاہ چھُ پونٛسہٕ وونٛسہٕ ضوٚرَتھ، دَوہُک چھُ ضوٚرَتھ، دَوہُک چھُ اَسہِ ضوٚرَتھ، بس باقٕے چھُنہٕ کِہیٖنۍ۔ روزُن موٗجوٗد گژھِ روزُن سُہ، شفاعت گژھِ۔ ڈاکٹرو کیٛاہ ووٚن؟ ما ہےٚ پرواے، ڈاکٹرو کیٛاہ ووٚن؟ چھُ دَوہُک ضوٚرَتھ، دَوہُک ضوٚرَتھ، دوا نہٕ کَرِ نہٕ کار، دُعا کَرِ کار، دُعا کَرِ۔ وۄنۍ ووٚنمو اللہ تعالیٰ سٕنٛدۍ پاسہٕ، یِم حظ چھِ بِچٲرۍ اننت ناگ پٮ۪ٹھ وٕنکیٚنس آمٕتۍ۔ اگر کانٛہہ سون علما چھُ یہِ ویٖڈیو وٕچھان، برایہِ مہربٲنی کٔرِتھ مسجدن منٛز کٔرۍتو أمۍ سٕنٛدٮ۪ن، وٕچھِو تُہۍ اولاد دود کیٛاہ چھِ، یِم حظ چھِ وٕنکیٚنس، کینٛہہ چھُنہٕ پرواے۔ خدایا شفیع حسین اننت ناگس منٛز یُس سکارپیو گاڑِ اوترٕ ایکسیڈنٹ گوٚو، تتھ منٛز چھُ یِہُنٛد بچہٕ۔ نوجوانس بخش شفا۔ یِہُنٛد بچہٕ چھُ تتھ منٛز۔ ناو کیٛاہ چھُس؟ وَن ژٕ یپٲرۍ آرام سان۔ محمد سالم بیگ، محمد سالم۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، کیازِ أمِس نوجوانس خٲطرٕ گژھن سٲری دُعا کرٕنۍ۔ گرِ کِتھ کٔنۍ درٛاو یہِ 8:30؟ یہِ گوٚو 8:30 گوٚو یہِ ایکسیڈنٹ اوترٕ۔ أمِس آو دۄہس نادس، دۄہس آوُس نادس درٛہان۔ کٔژِ بجہِ؟ 8:30 بجہِ مےٚ اوسُس یورٕ۔ گوٚو اَمے وِزِ، ییٚمہِ وِزِ ایکسیڈنٹ گوٚو؟ اہن حظ، اَمی وِزِ۔ بہٕ اوسُس وٕچھان، مےٚ وٕچھ یِم أتھٮ۪ن لٲس بل نِش۔ مےٚ دوٚپ، یِم کھسہِ گرٕ واپس۔ بہٕ گوٚوُس پانہٕ ڈاکٹرس نِش، ڈاکٹر شوکتس نِش۔ بادیام اوس یِمن ایکسیڈنٹ گوٚمُت۔ پتہٕ کوٚرُکھ نہٕ اَسہِ فون تہِ کِہیٖنۍ۔ پانہٕ اوس درٛامُت سُہ، پانہٕ اوس، لُکو کوٚر فون، لُکو کوٚر فون۔ ڈاکٹرو کیٛاہ ووٚنوٕ؟ یہِ چھَس مدر؟ یہِ چھِ أمِس سالم صٲبس مدر، یہِ چھُ فادر۔ یِم حظ چھِ بِچٲرۍ آمٕتۍ آز 8 بجہِ چھِ آمٕتۍ یِم سون گرٕ، 8 بجہِ پٮ۪ٹھ چھِ یِم ییٚتٮ۪تھ کھانیار پیاران۔ تمام لُکن چھُس بہٕ وادی کشمیٖر کٮ۪ن بیٚنٮ۪ن باین گُزٲرِش کران، سانٮ۪ن علماہن چھِ گُزٲرِش۔ سکریٖنس پٮ۪ٹھ چھُ محمد سالم، یُس ڈسٹرکٹ اننت ناگُک چھُ، أمِس چھُ اوترٕ ایکسیڈنٹ گوٚمُت سکارپیو گاڑِ منٛز۔ شامس گوٚو 8:30 ایکسیڈنٹ، یُس گٲڑۍ اوس چلاوان سُہ چھُ ٹھیٖک تہٕ مگر سالم صٲب چھُ اوسمُت، گٲڑۍ کُس اوس چلاوان؟ روحان حظ تٔمِس ناو، دوس۔ اچھا، أمۍ سُنٛد دوس۔ أمۍ سُنٛد دوس چھُ اوسمُت گٲڑۍ چلاوان۔ تٔمِس چھُنہٕ گوٚمُت کِہیٖنۍ، مگر یِہِنٛدِس بَچَس چھُ، أمِس چھُ کَلَس آمُت چوٹ، کیٛازِکہِ گاڑِ ٲس ڈیمیج گوٚمُت واریاہ۔ یِم چھِنہٕ عوامَس پونٛسہٕ منٛگان کینٛہہ، یِم چھِ وَنان گُزٲرِش، اَسہِ سٲنِس بَچَس کٔرۍتو دُعا۔ دُعا کٔرِو، دُعا کٔرِو، بَس علماہَن چھِ أسۍ وَنان سُہ دُعا کٔرِو، باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ، دُعا کٔرِو تٔمِس بَس، باقٕے۔